اَسہِ چھُ ساروٕے پوٚرمُت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ کلمہٕ کِس بُنیادس پٮ۪ٹھ چھُ انما المؤمنون اخوہ، أسۍ چھِ سٲری پانہٕ ؤنۍ بٲے بٲے۔ سُہ چھُ بدل اکھ سوال کہِ آز چھِ أسۍ تنظیٖمو رارٲومٕتۍ، تنظیٖم کِس ناوس پٮ۪ٹھ چھِ أسۍ اکھ أکِس دولہٕ وٕچھان، سُہ چھُ بدل اکھ سوال۔ اَسہِ اوس مُسلمان بنُن، مگر سٲنۍ آیڈنٹیفکیشن بنے آز تنظیٖمہٕ، تہٕ ییٚمہِ سۭتۍ فتنہٕ تہٕ فساد ؤتھۍ، ییٚمہِ سۭتۍ أسۍ اکھ أکِس نِش ژھیٚنۍ۔ مگر أسۍ چھِ انما المؤمنون اخوہ کلمہٕ کِس بُنیادس پٮ۪ٹھ مُسلمان اکھ أکۍ سٕنٛدۍ بٲے۔ تہٕ بحیثیت مُسلمان چھِ اَسہِ ییٚمہِ مجلسہِ ہٕنٛدۍ ترٛےٚ حق۔ گۄڈٕنیُک حق، خان صٲب ٲسۍ وُنی پانے کتھ کران کہِ یہِ اوس اللہ تعالیٰ سُنٛد امانت۔ اللہ تعالیٰ ہن یوٚژھ آز یہِ امانت پانس کُن واپس نیُن تہٕ نیوٗن۔ خۄدا چھا پرٛژھان کٲنٛسہِ؟ خۄدا چھُنہٕ پرٛژھان کٲنٛسہِ کینٛہہ۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم، "الموت یأتی بغتۃ۔" یہِ موت چھُنہٕ پرٛژھِتھ یِوان کینٛہہ، یہِ چھُ اچانک تھپھ دِوان۔ یتھ شیخ العالم رحمت اللہ تعالیٰ علیہ فرمو، کیٛاہ کٔرۍ زِ مرنس، مرنہٕ نٮ۪ن وقانن۔ ژٕ ہٮ۪ککھ نہٕ موتہٕ نِش بٔچِتھ۔ یتھ قرآنن ووٚن، "کل نفس ذائقۃ ال"، پرٛٮ۪تھ کٲنٛسہِ نفسس چھُ موتُک مزٕ ژُہُن۔ یہِ کر چھُ ژُہُن؟ قرآنٕے چھُ ونان، "اذا جاء اجلہم لا یستأخرون ساعۃ ولا یستقدمون۔" نہ یِیہِ ملک الموت اکھ سیکنڈ برونٛہہ، نہ یِیہِ اکھ سیکنڈ۔ انسان دپے، "ہے، کفرس چھُ آز طاقت، بٲطلس چھُ آز طاقت، عالمی ظٲلمس چھُ آز طاقت، بہٕ دِمہٕ أمِس ساتھ، پتہٕ یی حض مےٚ ملک الموت اکھ سیکنڈ پتہٕ۔" ہے، بہٕ دپہٕ، ہے، آز ہسا چھُ سورُے دُنیا اسلامس تہٕ مُسلمانن خلاف، وۄنۍ پزِ مےٚ اسلامسٕے ساتھ دیُن، ایٖمانسٕے پٮ۪ٹھ روزُن۔ مےٚ ؤنۍ تو، امہِ سۭتۍ یی حض مےٚ اکھ سیکنڈ برونٛہہ ملک الموت؟ نہ، قرآن چھُ ونان، نہ یی اکھ سیکنڈ برونٛہہ، نہ یی اکھ سیکنڈ، بلکہِ یی پننِس وقتس پٮ۪ٹھ۔ ییٚلہِ یہِ پننِس وقتس پٮ۪ٹھ یی، تیٚلہِ چھُ اَسہِ سارنٕے اَتھ موتس خٲطرٕ روزُن تیار۔ مگر عجیٖب صورتحال، جابر بن عبداللہ رضی اللہ عنہ فرماوان، ییٚمہِ ساتن میٚژِ لۄپُن پروردگارن یہِ آدم بنووُن پننیو دستہِ مبارکو، یِتھ پٲٹھۍ سورہ صادس منٛز چھُ اللہ تعالیٰ فرماوان، باقی بنووُن سٲرٕے کائنات کُن فیکون سۭتۍ، مگر انسانٕے یوت چھُ اشرف المخلوقات، یُس دۄیو دستہِ مبارکو پانے بنووُن۔ ییٚلہِ یہِ